ژٕ بیٚہہ حض گرِ، دَپہِ حض، نماز تہِ چھُسَے بہٕ باطنی پران، روزدٲری تہِ چھُسَے بہٕ باطنی روزان، میادٕ چھُے مےٚ واللہ روزدار۔ أکِس علاقس منٛز چھُے اکھ بوٚڑ فرقہ گوٚمُت تیار۔ تِم چھِ دَپان، روزدار گژھِ میادٕ آسُن، چونٛٹ کھیٚیتن یا متہٕ کھیٚیتن۔ آہا، کیا روزداری ہے یہ؟ نماز گژھِ پرُن، یہ گژھِ گۄڈٕ دل جھکُن، پھر یہ ماتھا جھکانے کے لیے تیار ہو جائے گا۔ 60 وُہُر نابالغ چھُ دپان، نہ حض، گۄڈٕ گژھِ نمازِ لایق گژھُن، وُکر وال چھِس ؤتھمٕتۍ، 60 ؤرین گوٚو نہٕ یہِ وُنہِ نمازِ لایق، یہِ چھُنہٕ وُنہِ مسجد نیران۔ یہِ چھُ ژھانڈان گۄڈٕ گژھِ نمازِ لایق گژھُن۔ یہ شرح ہے اس حدیث کا، یہ تقاضا ہے یا ایھا الذین آمنوا کتب علیکم الصیام کا۔ یہ ایمان ہم سے تقاضا کر رہا ہے۔ ژٕ چھُکھ وُنہِ زٕ چیٖز کران الگ الگ، اکھ گوٚو ظٲہِر، بیٛاکھ گوٚو باطن۔ اسلامن گٔنٛزٕرۍ یِم ترٛٮ۪نوَے چیٖز۔ اسلامن کیٛازِ ووٚن؟ امیُک اعلیٰ درجہٕ گوٚو قول لا الہ الا اللہ۔ امہِ لا الہ الا اللہُک اقرار زبٲنۍ سۭتۍ کرُن۔ یہِ اقرار کرنہٕ ورٲے چھُنہٕ ایمان معتبر۔